توبہ گو پتمس پہ نادم گژھن توبہ گو ثابت قدم روز اگر ماہ رمضان پتہ اس بے سہی پوزیشن روز اللہ بچائیں تیل چھ ونند اگر نہ حرام کامن پرہیز کر اگر اللہ بچائیں اس ماہ رمضان پتہ یم شب کرن پتہ بے حیا بنے زانن گژھ اچھ ونند گوم اچھ پنس پانس نقصان واتن اچھ پن چشمن نقصان واتن یعنی توبک مقصد اس گھو ڈٹس روز ثابت قدم روز ونا گنا اس کور توب آئند روزو محتاط آئند گھس گنا گھن اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا والشفاء من كل داء اللهم حاسبنا حسابا يسيرا اللهم انك غفور كريم تحب العفو فاعف عنا اللهم اغفر لنا ولوالدينا ربي ارحمهما كما ربياني صغيرا اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين ژٕ چھُکھ چانہِ درٛے چھ پروردِگار سونٕے ژٕ چھُکھ چانہِ درٛے چھ پروردِگار سونٕے چٲنِس حِفاظتس پٮ۪ٹھ دارو مدار سونٕے لسن اشتزان کرت بسن اشتزان کرت لسن اشتزان کرت بسن اشتزان کرت ہرگان روزی روزیخ وش بی وقار سونی ہر گان روزی روزخ وس پی وقار سونی روزی من چرو دو روزی من چرو زخ روزی من چرو دو روزی من چرو تم نے اندر کرخنا مولا شمار سونی تم نے اندر کرخنا مولا شمار سونی آمین یا رب العالمین اللہ تعالیٰ سے بے شمار حمد و ثنا حمد و تعریف تمس رب العالمین شبن بے شک تعریف یم رب العالمین اسہ یہ توفیق کر عطا اس ترائی پنن گھر اچھ رب سن گھرس اندر جمع ون گو انسان گچھ من روتن فائدہ تل اکثر چھ وچھن اچھ گھر نیران شب کی بہان پتہ آسن سڑکن پہ بہت یہ انتظام حوصلہ آسان ٹور اوقات پھرت دہ منٹ پندہ منٹ کرو آرام لیکن تھی وچو سون مزاج کیا آسان اچھا نبر کن نماز حرام کام اندر مبتلا اور اچھی سوری وچھن اچھی سوری زانن یمن چیزن چھو احتیاط کرن یمن چیزن چھو محتاط روزن یم رات چھن بار بار میلن
شوالس اندر زن ونو کانسی ہے ولیو آز گسو جمع پت پرو نماز پت بوزو پت کرو واز نصیحت سکس گشن خاطر تیار یمن راتن ہن گش انسان قدردان آسن بیگ زانن کیا پتا اس من آسن واریہ تم بس اکثر یہ کت ون یمن یہ آخری رات اس من آسن واریہ تم یمن یہ آخری ماہ رمضان اصل چو رب العالمین زار پار تم انداز کرن سو رب گش مہربان سو کر سان بنان وقت رت ضرور انشاء اللہ اچھ زانن یل انسان گناہ چھ کرن ام سن دل چھ سیاہ گتھ اگر توبہ کرن بچو یہ داغ یہ سیاہی چھ امس ژلن اگر نہیں باز آو یہ داغ چھ بڑن نتیجہ چھ نیرن ام سن دل چھ سیاہ گتھ اور یل انسان سن دل سیاہ گو مرد گو امس رب العالمین سن پت محبت روزن کی امس گناہگار سن پت رب سن محبت روزن کی امس رب سن خوف تہ روزن امس نہ محبت روزن رب سن نہ رب سن خوف روزن یل انسان گناہ چھ کرن یہ پت بے شرم جوان یہ پت بے حیا بن مثلا اچھ ساری زان اکھ گو دلیل ژھانڈن بیاکھ گو اسہ چھ یہ چیز پتہ سگریٹ چون چھ گناہ انسان چھ ساری عام چون اصل چھ آسان امس یہ چھ آسان یہ گناہس اندر مبتلا گومت پتہ چھ نہ امس گناہ گناہ باسان کی یل انسانس گناہ چھ سوار گژھن یہ تیوت بے شرم گھن پتہ یہ سر عام گناہ کر تھی کرزی میں معاف ریش کسن گناہ تھی وچمت کھانس نوید بس گھر ان پہ دن چٹھی تھو بہ کر تنہائی کیاز امس چھ گناہ گناہ باسان یہ گناہ سر عام کر مز رس من نتن اختلاط مرد زن اصل یہ تصور یہ یہد دل گناہ سیاہ تو مرد گومت پہ گناہ گناہ باسان اور یہ انسان تیوت پہ بے شرم باسان اہ گناہ کرنے خاطر گناہن سہار نوان اور گناہ اک سبب یہ انسان بے برکتی ہند شکار گھن یہ ساری چیز وچو یہ گناہ اللہ تعالیٰ سن بغاوت ونتوس نافرمانی ونتوس بے وفائی ونتوس لیکن توبہ ونان یل انسان گناہ ترک کر توبہ گو پتمس پہ نادم گھن توبہ گو ثابت قدم روزن اگر ماہ رمضان پتہ اس بی سی پوزیشن روز اللہ بچین تیل ون اگر نس حرام کامن پرہیز کور اگر اللہ بچین اس ماہ رمضان پتہ یم شب کرن پتہ بی بے حیا بنے زانن گچھ اس ونندر گوم اس پنس پانس نقصان واتن اس پنن چشمن نقصان واتن یعنی توبک مقصد اس گھو ڈٹھ روز ثابت قدم روزن گناہ گناہ اس کور توبہ آئندہ روزو محتاط آئندہ گھن گناہ گھن کی اگر ونس انسان گناہ تر ات بنیاد پہ ہے یہ کھجل خاری بس کور مول مے گھ بدنامی یہ گناہ ترون چھ رب سند دربار قبول کی تان دپ ہے بس گناہ ات بنیاد پہ تر ام سب زوس نقصان وات کان دپ بس گناہ تر ات بنیاد پہ ہے مے گامس مز عزت ویکار مے روز نا سہ ویکار گو گناہ یل انسان ترائی ات گھ مقصد آن رب سن رضا
توبہ چھ اتھ ون معافی چھ اتھ ون سرنڈر چھ اتھ ون یعنی باسا چھس یہ گولہ تراون ات بنیادس پیٹھ ات اندر چھ رب سن غضب بچھس یہ گناہ تراون بچھسن راج کرن پنن پروردگار اگر گناہ تراونس یہ مقصد اوس ام سیت وائز زوس مقصد ام سیت گژھ معاشرس اندر عزت ویلیو کم یہ توبہ چھن قبول کرن پروردگار کے بو توبہ گژھ آسن ات گژھ مقصد آسن بچھس یہ راج کرن پنن رب العالمین بیٚیہِ چھِ أسۍ زانان سون رب یہِ چھُ اسہِ واریاہ محبت کران سون رب چھُ اسہِ سۭتۍ واریاہ محبت کران عربیس اندر چھِ حکایت اکھ لڑکہٕ پیٚو بیمار أمِس چھِ موج شاندس پیٚٹھ موج تہٕ نیٚچوٗ آز چھُ نہ ٲمِس شبس یہِ نہٕ ماجہِ آسہِ نہٕ مٔشِد گژھان ییٚمہِ ساتہٕ موقع آسوٕ مِلان ماجن ٲسۍزیو دعا کران ماجہِ چھو شفیٖق آسان یِمن چھُو محبت آسان یِمن ماجن کٔرزیو دعا یہِ ماجہِ گُزریمٕژ تِمن ہٕنٛدِ خٲطرٕ کٔرزیو منٛگہٕ منٛگہٕ رۄب العالمیٖنس وقت کٔرزیو نہٕ ضایہِ وقت کٔرزیو نہٕ ضایہِ رۄبس کٔرزیو منٛگہٕ منٛگہٕ ماجن مُتعلق دعا پننٮ۪ن بیٚنٮ۪ن مُتعلق دعا یتھ رٲژ چھُ یِمن رٲژن چھُ فٲیدٕ تُلُن اور أسۍ چھِ زانان عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم أمی کوٚر عرض اصبت ذنبا عظیما ونا حظ گوم سرزد یا رسول اللہ فہل لی من توبہ مےٚ ؤنۍتو توبہٕ مےٚ ؤنۍتو مےٚ کِتھ کٔنۍ دی معٲفی پروردگار مےٚ کِتھ کٔنۍ کٔرۍ مغفرت پروردگار رسول کریم صلی اللہ علیہ وسلم فرموُس اے سوال کرن والہِ موج چھے زندٕ دوٚپُن قال اللہ موج حظ گُزریمٕژ یا رسول اللہ ماجن ٲسۍزیو قدر کران ماجن ہٕنٛدۍ بٔنۍزیو وفادار یِمن شبن چھُ فٲیدٕ تِلاوت کرنس چھُ فٲیدٕ قۄران بوزنس چھُ فٲیدٕ اگر قۄران بوٗزِتھ قۄران پٔرِتھ ماجہِ کوٚروٕ روب ماجہِ سۭتۍ کٔروٕ زیادتی مٲلِس سۭتۍ کٔروٕ زیادتی مٲلۍ سُنٛد نافرمان ماجہِ ہُنٛد نافرمان کِہیٖنۍ فٲیدٕ أمِس ماجہِ چھُ محبت آسان اولادس سۭتۍ اور یتھ حکایتس اندر چھُ آمُت یہِ لڑکہٕ ییٚلہِ بیمار پیٚو شاندس پٮ۪ٹھ چھس موج بیمارس چھُ حُکُم أمِس ٲسۍزیو خبرِ گژھان امی اوس رسول اکرم صلی اللہ علیہ وسلم بیمارس خبرِ گژھان اسہِ چھِنہٕ یِم چیٖز نظرِ گژھان کینٛہہ اسہِ مسلمانن چھِ یِم چیٖز مٔشِد گٔمٕتۍ بلکہِ چھُ حدیٖث مُبارکس اندر اکھ یہوٗدۍ پیٚو بیمار یہوٗدۍ لڑکہٕ مُسلمان نہ حظ یہوٗدۍ أمسٕے گوٚو خبرِ رسول اکرم صلی اللہ علیہ وسلم حدیٖث مُبارکٕکۍ الفاظ چھِ فقعد عند راسِہِ تلس نزدیٖک بیوٗٹھُس فرمٲیِس سُہ اسلم گوٚبرا تعالیٰ پار کٔلِم یُس کٔلمہٕ ژےٚ تہٕ مےٚ چھُ پوٚرمُت فرمٲیِس سُہ اسلم پر سا گوٚبرا کٔلمہٕ فنظر اللہ ابیہِ أمِس اوس مول أمۍ تُج پنٛنہِ چشمہٕ پنٛنِس مٲلِس کُن مٲلۍ دوٚپُس یہِ دعوت چھُ دِوان کر قبوٗل أمۍ پوٚر اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ و رسول اتھ توحیٖدس چھِ برکت اتھ توحیٖدس چھِ برکت یِمن رٲژن چھُ فٲیدٕ ییٚلہِ توحیٖد آسہِ تُہۍ وٕچھِو آز آسن اکثر مسلمان شبہِ بیدار أسۍ چھِ یہِ زانان الارض کُلہا مسجد الا المغفرة والحمام اللہ تعالیٰ ہن چھِ مقرر جاے کٔرمٕژ ییٚلہِ ژےٚ وۄنۍ چھُے مسجد چھِ وَنان یہِ گژھِ سجدٕ جاے آز وٕچھو اکثر لُکھ آسن مومبت زٲلِتھ بِدات خرافات یتھ رٲژ اندر تہِ گۄڈٕ چھُ پنٕنِس پانس اصلاح کرنٕچ ضروٗرت گۄڈٕ گژھِ عقیٖدٕ درُست آسُن ییٚمِس توحیٖد تٔمِس دِ فٲیدٕ شبہِ بیدٲری ییٚمِس نہٕ توحیٖد تٔمۍ کوٚر پنٕنِس پانس نۄقصان تٔمۍ کوٚر سیوٚد پنٕنِس پانس نۄقصان تٔمۍ ترٛوو پنٕنِس آرامس خلل ییٚمِس نہٕ توحیٖد آسہِ توحیٖد چھُ کُن زانُن لا شریٖف رب العالمین یتھ أسۍ ونان چھِ سورہ اخلاص قل هو الله احد الله الصمد لم یلد ولم یولد ولم یکن له کفوا احد توحید گوٚو پنُن پان پِشراوُن رب العالمین
بلکہ آمد حدیث مبارک سندر اکی شخص پرسک اکیس کامی متعلق تم تو میں کیا پرواہ چھو یل یت خدا تو خدا سن رسول صلی اللہ علیہ وسلم اچھا لکٹ کا تھا کیا اے مسلمانن ون ناز میں کیا پرواہ چھو یل یت خدا بے خدا سن رسول صلی اللہ علیہ وسلم توحید چھ ونن أمس قو غزب ناق محمد عربي صلى الله عليه وسلم يتش خوش غسن ناز مكاش پرواي مكاش خدايس بشوهن بي پيرس بشوهن پير چون روٹنی کوئنی پيرس چن پتا بچوس پانن قبر کرن تیار عذاب خطر پيرس چن پایا پتا بچوس پانن آخرت برباد کرن وچو دین دوری کیا وچو پیغام کیا وچو حچل کیا رسول اکرم صلی اللہ علیہ وسلم ویل بوز روی مبارک و غضب ناک فرموئے سکا ولو توب کر اجعلتنی للہ ندن وہو خلقک سب کرتا سب شریک کھڑا رب العالمین یشو حضرت رسول کریم صلی اللہ علیہ وسلم اچھے کھنمت کھڑا کھڑا یمن وضوح پتا یمن مسجد معلوم یمن قران یمن شب بیادوری یمن تلاوت یمن حیا اچھ دبن یمے چھ خدا اس نا وذ باللہ شریف رسول کریم صلی اللہ علیہ وسلم مو نے یہ کہ کیا فرمایا اس غلط ونت توب کر یسن وول چھ لا شریف حضرت رب العالمین جل شان اور اتھ حدیث مبارک تھن شام أمس فرمو رسول کریم صلی اللہ علیہ وسلم فرمو اس پاڑ کلمہ ایم پوڑ کلمہ ایم پا درائی نیبر نبی اکرم صلی اللہ علیہ وسلم نیبر یہ درائی اندر گئی وادن انش آواز صحابن فرمو کیا دلیل فرمو اسو لڑکا اس بزرے ہو یمس تو دعوت دیسو تنکر دعوت کو بو حدیث مبارک کے الفاظ چھے الحمدللہ اللذی انقذہ من النار پروردگار تعریف شمنی چھے میں دیت امیز دعوت ام کر قبول تو چھے کرت آزاد از ناری جہنم اچھونا توحید گوڑ گیسی توحید انسان اس مستحکم آس اور مسلمانو یہ لڑکو چھو بیمار موچ شاندس پیٹ اور اتھکایت سندر چھو وکانت امہو جالست انسین دراسی ہی شفیق موج چھے امیز لڑکس شاندس پیس اور امپر چھے موج ودن ویہ طبقی فقال اللہ یا امی لما طبقی اے موج تشی چشمہ اوش وسن ات کیا وجہ تکیا چھک ودن تکیم چیزن ودن اوش موج لجس ونی ات طبقی علا فرار کی بچس ودن ایم موجوب چاہتا میا کری موت جدا موج ودن ایمی خطر اتبقی علا فراقی ببرا بچس چانی جدوئی بیٹھ ودن چچی مارون یہ موت کری چاہتا میا جدا ایم پر لوگ اسی نیچو ونی ونچو ماجی کرن سوال یا امہ لو یقول لو یقول اللہ حاسبی ولدک حاسبی ابنک اے میرے موج وانچ میون سوال اگر جے رب دی طاقت رب دی اجازت دپی امس پانس نیچے سے پانے حساب موج تے کیا کرے میں اس موج لے جس واپس ونے گبرا میں چھ جے ولادت دتمت میں چھ چھ دو چومت میں چھ را دو کرمت اکوئی یم ساری چیز گبرا اگر میں چون رب پانو رب دی اجازت چ متعلق بکرت داخل جنت بلا حساب و کتاب ایم تو اس نیچی کیا جی تو اس میں اچھو تیسید محبت تو اس چانی کھوٹ چھو ستت گن محبت کرن مسید رب العالمین ایم سی رب العالمین اس چھے دور ہے یو ہی رب چھنے زونمت ایم سی رب العالمین سن چھنے اس وفادار تو تمام بردار بنن اور آز یوڑ ینوڑ رب العالمین سن دربار سندر پروردگارا اچھی آز آمد چوئے اندرینے اچھا سید محبت چچی اچھا سید محبت پروردگارا اچھے گناہن ہن بہری اینمت اچھی ایمید اچھا اندر دربار سمان
اچھ آز مصمم ارادہ کورمت آز کر الحمدللہ بروٹھ دبن ستووم شب وائن چھ کشیر من ات چیزس پٹ عمل گچھن ات سنتس پٹ عمل گچھن کیاز رحمت للعالمین صلی اللہ علیہ وسلم اوس ماہ رمضان کس آخری عشرس اندر کوشریش ونن پنن پٹ کوشریش ونن چادر گنڈن کھول گنڈن کھول اوس گنڈن محمد عربی صلی اللہ علیہ وسلم جن تان نی جن دبی بس ستووم کور کنتری مس کرو چھٹی نہ یمس شب قدر شب اوس آو سُہ گوٚو عبدل آباد تٔمۍ سُنٛد دُنیا تہِ گوٚو آباد تٔمۍ سُنٛد آخرت تہِ گوٚو آباد لیکِن یہِ کٔمِس یہِ ٲسۍ یُس ہا لینٛک ہیٚیہِ یُس ہا راتس حلوس پٮ۪ٹھ پنُن پان فِدا کرِ یُس ہا راتس شِرک ونہِ بِدات ونن خرافات ونن جاوید صٲب اوس وُنہِ ونان من کام لیلت القدر اہن حظ ییٚتہِ اگر مولوی صٲبن أڑ پار پٔر تتھ مشیٖد چھِنہٕ مُختٔجی یِوان اتھ چھُ وجہ اسہِ کیازِ چھُنہٕ قرآن بوزُن خۄش لگان اسہِ چھنہٕ پتہٕے مولوی صٲبن کیاہ ووٚن مولوی صٲب یوٚد گژھِ توٚت اسہِ چھِ صرف ژاکھٕر تگان کرٕنۍ اگر نہٕ وۄنۍ قرآن فِکرِ توٚر کم از کم گوٚژھ قرآنس سۭتۍ محبت آسُن کم از کم گوٚژھ قرآنس سۭتۍ محبت آسُن قرآنٕے یوت چھِ کایناتٕچ سۄ کِتاب یتھ مُتعلِق وننہٕ آو خیرکم من تعلمل قرآن وعلمہ اتہِ چھُ پرن وول تہِ بہتر بوزن وول تہِ بہتر قرآنہِ مجیٖدٕے یوت چھِ سۄ کِتاب یتھ مُتعلق وننہٕ آو ییٚلہِ ژٕ قرآنہِ مجیٖدُک اکھ حرف پرکھ تُہۍ چھو پے کٔژ نیکی چھِ دہ نیکی قرآنہِ مجیٖدُک اکھ حرف پرنس چھِ دہ نیکی پتہٕ فرموکھ ألف حرفُن لام حرفُن میٖم حرفُن ییٚلہِ مُسلمان ألف لام میٖم چھُ پران أہندِس نامے اعمالس چھِ کٔژ نیکی تٕرٛہ نیکی کُنہِ ساتہٕ دِنو یِم ریسٹ یہِ چھا ضروٗری نٮ۪برٕ کٔنۍ سِگریٹ چمو یہِ چھا ضروٗری نٮ۪برٕ کٔنۍ بازرس نژو قرآنہِ مجیٖد پھِرو قرآن پرو اہن حظ یہِ راتھ چھےٚ نہ امی خٲطرٕ اور أسۍ چھِ زانان اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھِ أسۍ آمٕتۍ اے سانہِ رب العالمیٖنا ژٕ چھُکھ پٔزۍ پٲٹھۍ ستار العیوب فرماوان عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان أکِس شخصس اَنہِ رب العالمیٖن محشرس اندر پانس نزدیٖک میانہِ بندٕ یِم چھا چٲنۍ گۄناہ عرشہِ والا یِم گۄناہ چھِ مےٚ کٔرمٕتۍ ییٚلہِ أمِس یہِ کِتاب برونٛہہ کَنہِ یہِ أسۍ چھِ کُنہِ ساتہٕ اللہ تعالیٰ بچٲیِن گۄناہ کران پتہٕ چھُ آسان اسہِ پانس یہِ پتہ کہِ شاید لٔج نہٕ کٲنٛسہِ پتہ مےٚ وَنیو اوترٕ تہِ کِفلن کوٚر أتھۍ پٮ۪ٹھ توبہٕ ییٚلہِ سُہ تٔمِس ہمشیرس سۭتۍ آو بدکٲری خٲطرٕ کمرس منٛز پتہٕ دوٚپنس یتھ کمرس یِم سارے دارِ دروازٕ کر بنٛد أمۍ ہمشیرن کٔرۍ دارِ دروازٕ بنٛد اور یہِ ٲس غُربتن اوٚتھس واتن آمٕژ أمِس ووٚن کِفلن دوٚپنس کٔرتھا سٲری دروازٕ بنٛد دوٚپنس اوا کٔرِم سٲری دروازٕ بنٛد وۄنۍ گوٚو اکھ دروازٕ ہیوٚکُم نہٕ بنٛد کٔرِتھ سُہ گوٚو للہ الواحد القہار کِفلن دوٚپُس ژےٚ چھُیا یُتھ پٔزۍ پٲٹھۍ خوف رۄبہٕ سُنٛد اے ہمشیرا ژٕ روز گوا پَزِ دِل چھُ توبہٕ کران کِفل رۄبہٕ سٕنٛدِ دربار اَسہِ تہِ گژھِ تصوُر أسۍ تہِ چھِ آز اَمی آمٕتۍ اَسہِ چھِ کٲنٛسہِ کَم وَنان کٲنٛسہِ زیادٕ وَنان اور رسول کریٖم صلی اللہ علیہ وسلم فرمو ییٚلہِ شخص یی اَننہٕ اور اَمہِ پَتہٕ یی رۄب سٕنٛدِس دربارس اندر یِم چھا چٲنۍ وَنان گرِ چھُکھ شَبس درٛومُت پتہٕ اوسُکھ بازرس نژان گرِ چھُکھ شَبس درٛومُت پتہٕ اوسُکھ ژُجہِ کھٮ۪وان گرِ چھُکھ شَبس درٛومُت پتہٕ اوسُکھ یہِ کٲم کران ییٚتہِ ووٚنُکھ شب گوٚو یہِ تہِ اللہ بچٲیِن رۄب بچٲیِن ییٚتہِ ووٚنُکھ کُنہِ ساتہٕ نہ حظ أسۍ ٲسۍ شبس کیاہ سا اوسُکھ کران أسۍ ٲسۍ کیرم بورڈ گِنٛدان پتہٕ ٲسۍ ژُجہِ کھٮ۪وان پتہٕ ٲسۍ تاس گِنٛدان پتہٕ ٲسۍ میچ وٕچھان وٕنہِ اوس جاوید صٲب ونان ییٚتہِ چھِ اتھ پٮ۪ٹھ تہِ رٲژن ہٕنٛز رٲژ راوان قرآنہِ مجیٖد بوزنہٕ خٲطرٕ نہٕ راتھ راوراوان لیکِن امہِ خٲطرٕ اگر راتھ راے پرواے چھُنہٕ کِہیٖنۍ
شفیق آگ امی اس فرماون امام مسروق رحمت اللہ علیہ دبن اس مانو بھائیو مین چو نصیحت مین وصیت کن دو جو گس رب سن دربار سندر پتہ جو یم گناہ کلن گنڈ کر پتہ جو تراو رب سن دربار سندر یل پتہ جو کرن آلو مانو رب بچس اعظم گناہ گار بن مین گناہ کرما فرماون حضرت رسول کریم صلی اللہ علیہ وسلم امس بند سن رب نزدیک یم چھ چون گنا رب مین اعتراف سرندر حدیث مبارک کے الفاظ ایم سی ون یل تو گنا وسو کرن فانی قد سترتھا علیک فی دنیا یعنی بندہ میں چھ کرم دنیا سند ستر پوشی پرد پوشی یا چت میں چھ کرم پرد پوشی پروردگار سانن گنہن چھ نہ چادر ترم ستری ہن پٹھ رب العالمین نہ تہ اگر ایک سمک مختلف پتہ لگی تو لگو میان گناہن پتہ مے لگ تو نہ چھ واز پرنس لائق نہ چھ واز بولنس لائق اچھ اے پٹ زڑس تا سری بن معصوم انیل خطا اوس یہ محمد عربی صلی اللہ علیہ وسلم مگر رب العالمین نے چھ گناہ دار پسند توب یہ سرندر کر امی ورنہ ما نزل بلا ون اللہ بزم لکو اس تو یہ پریشانی چھو اس تو یہ لچ چھو گئی دکزر چھو پریشان چھو فرموخ یم چھو تے پنن بنا اگر تو یسن چھو اج گس خوشحال زندگی میر زندگی عزت زندگی تیل فرموخ وما رفیا الا بتوبہ تیل کریو توب رب سند دربار سندر تو بکا لاسٹ حدیث مبارک بیان تو ات پر کر بہ انشاءاللہ اختتام سگو یشو حدیث خود سی یشو مسلمہ سندر الفاظ وشو کیا چھ یا عبادی وان حض میانن بندن یا رسول اللہ صلی اللہ علیہ وسلم شو رب اس کو تا محبت چاہی سے آخ چیز بنا گا آخ چیز نافرمان دوہل خاوتی ایسی ابزیتی ایسی رشوت تی ایسی سود تی ایسی بدکاری تی ایسی چگلکاری تی ایسی یم سوری گناہ چی ایسی جمع اگر اس رب کرے آلو بدیان تو اب زیارو سود رو یوڑ کس کہنے سوال لیکن وشو رب اس کتا محبت چاہتے رب چوئے سوری زانن یم یس شابہ سندر ایمی رب سور زی پتا کمیس کتا کھتا کمیس کتا گونا لیکن وشو محبت کیا کرن رب العالمین رب العالمین فرماون یا عبادی اے میانیو بندو اے یوڑ یم والیو اے پنن بستر تراون والیو اے پنن مکان تراون والیو پنن گام تراون والیو پنن عیال تراون والیو وچو حدیث مبارک کے الفاظ انکم تخطئون باللیل والنہار اے رسول اللہ صلی اللہ علیہ وسلم یم جمع گھن ول یم چی گناہ سید پور یم چی رات دست گناہ کرن یم چی دوست گناہ کرن یم ناس پچ ماہ رمضان سندر تی گناہ کرنس انکم تخطئون باللیل والنہار یا رسول اللہ صلی اللہ علیہ وسلم یم چی گناہ سلیس یم مین بند یم امی چھوئنکن مسجد اندر یمو چور رکھت یمو اشاہد آکر یم آچی گناہو سید برید یا رسول اللہ صلی اللہ علیہ وسلم لیکن وان حض یمن گناہ گارن یا رسول اللہ صلی اللہ علیہ وسلم کوشیر پیڑ کو یمن چی تید گناہ یم چن اکی سک بود دل لائک نیچو حکل مول اسنیش بیت مول حکل نیچو اسنیش بیت مولوی ہیک نے مقتدی اس نزدیک بیت مقتدی ہیک نے مولوی اس نزدیک بیت ایمان اچھی تیت گنا یا رسول اللہ صلی اللہ علیہ وسلم لیکن ایم گناہگار چھی ہوئی میت میں اس دربار سندر ایمو چھی پنن آرام تروم ایمو ترو پنن بستر ایمو ترو پنن آیال ایم اچھی ہوئی میت میں اس دربار سندر یا رسول اللہ صلی اللہ علیہ وسلم وین وان حض بلنن امتین تمیانین بندن دبک ایور انوالیو یتر تل جو وین فائد شبس انوالیو یمن شبن جو فائد تلن کیا جات خدیث سندر چھو رب بلن یمن وان حض میانین یمن بندن یمن گناہگار بندن یمن نافرمان بندن دبک فستغفرونی ونیل آئیو
وين تلو وقتس فائدة وين تلو روز فائدة ينا چوز بوانا يا چو رب العالمين من ناوانش رسول كريم صلى الله عليه وسلم يمن واناز يمان چوائي ايمين يموهاز ونندر كرمت يماز نماز برن تلاوت کرن وين چو ايمين دبوخ فستغ فروني مانگن ويل بني فستغ فروني مانگن ويل بنيو اے عظمت والی پیغمبر صلی اللہ علیہ وسلم بوزناو خازم پنن امتی خوش خبری بشارت یم ناز کرک بن ناوی یہون یور یون چھن خال کے یم ناز دم اعزاز اعدام اکرام عزت فستغ فیرونی یم وان از منگن ول بنو واد چھ روب کرن روب چھ واد کرن بزرے محمد رسول اللہ صلی اللہ علیہ وسلم فستغ فیرونی تے بنو منگن ول وعد شروع کرن اگ پھر لوگوں بہ کرو مغفرت یہ شروع سن وعد ایمہ چھ مڑ داد سن وعد ایمہ چھ کشیر ہندس وزیر اعلی سن وعد یہ وعد چھ پنن بندن کرن رب العالمین میانو بندو تو آئیو وین چھ اکھ کام تے کرن تو چھ منگ منگ کرن تو چھ زار بار کرن تو چھ تلاوت کرن تو چھ ذکر اذکار کرن تو چھ نماز تراوی پرن یم ساری چیز ون رب چھ وعدہ دیون فستغ فیرونی اغ پھر لوکم تو بین منگن ون بکر ہو مغفرت پروردگار اشت کر مغفرت رب اج کر مغفرت امی اس مولوی صاحب جی وانن تو یہ اس پنس کلام اس اندر وانن دبن صدا مو تو کنو بوجی تگ فل کیا ج شکرو جی صدا مو تو کنو بوجی تگ فل کیا ج شکرو جی ی نس گس نس گچن ما چن نایق دوبار چم بلا وچوکتم یم دفن ایو یمن جناز پرو آج چو تای شب سندر پان کریو زار پار پان لاجوس مانگ پان کریو سمانگ ما پان کریو زار پار امی ونن مولی صاحب دبن مکر غفلت چکر تو بچائی فرصت مکر غفلت چکر تو بچائی فرصت یہ نو کھیت در لحد حسرت یہ ولمی وار چنب اللہ پروردگارا استشاء آمی چونس دربار سندر پروردگارا سانن گنہن کر مغفرت پروردگارا اج کر مغفرت رب وین کر مغفرت رب العالمین سون سیام کر قبول رب العالمین سون قیام کر قبول پروردگارا مانگن چھ یمن شفیق ماج گزریم پروردگارا تمن ماجن کر مغفرت رب یمن مول گزریم مالن کر مغفرت رب العالمین یمن ماج زند تمن دی وفادار بن توفیق پروردگارا آج چم جوان اکثر شاسن بے روزگار عرش والے آگ یہ سٹرکچر یہ سٹائل یہ خوبصورتی پروردگارا یم خوبصورت نوجوان یم حسین نوجوان یمو روز ہند آرام ترو چنس دربار اندر شام سائل بن گدا گر بن فقیر بن عرش والے آگ بہ سوتر دی کت ون شیر باغ اندر اکثر چیز وچن یلی سی شبک احتمام چھ کرن پتیل بوئی چھ نیرن شبس بینن چھن آسن گنجوئی مسجد من چھن انتظام آسن ام بینی چھ آسن بائن پت پت پکن ایو بائیو تو چھو آز گچن شب بیدار روز خدر مسجد اندر تو پریو تراوی تو کریو قیام تاینا بینی مسجد گشن تاینا کچھ سانی خدر تزار پار رب العالمین اس اگر موج آس گھر ماج اکثر آسن یس عمر اندر جوان آس نچو موج بیمار اور یمن ماجن تشاسن یم تشاسن پنن اولادن ونن گبرو ون دایو تو مسجدن کن انا ماج مشد گشنو اور یت موقع پہ یم بالخصوص تم گشنو مشد یم اسن جدا گئی کس مول کس بوئی پروردگار بچ تمن اندر پتمس ماہ رمضان اندر اوس پتمس شب اندر اوس میں بوئی تھی زندہ بوئی سو نیچو تھی زندہ
شیاد یہ ستو شب اوسس کرن پن مسجد اندر مینس بوئے سوس برادر تھال مارن سوس انتظام تہ مسجد اندر عرش والے اج قبرستان اندر دفن کھیرت ابا یت آسن وار یتم یم کول مول آسن ہت آسن وار یتم یم قبر مول پروردگار یت چھت وار یا یمن کوڑ شمال خریدار چھن یون ولكن يقولون ان يكون هناك شخص يقولون ان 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 هناك شخص يقولون بابا أشين تصور أي كائن بابا أسيل باني أتو تلن تم شيء تكون تلن باني جشم تلن تم تلن تكون بابا كنا غارش اعتراف شو اعتراف شو اعتراف شو بابا أش سرندر كارن آمد پروردگار آز کر سائن قوان حان مغ فرت بابا آز کر سائن قوان حان مغ فرت بابا آز کر سوئے حاجا آثراوا پروردگار آز کر سوئے مشکل حال پروردگارا کہتیا تم بیمار کہتیا تم بیمار بوس کال چیر اوسس بو ہسپتال کیم پکن پتہ اوسس وچھن اڑس لبن تل بیہت اڑس سڑکن پیٹھ بیہت یم اس بیمارن سوئے کوسے اس موڑ کوسے گھر واجی اے بیمار شفا کرن والے پروردگار یم بیمار تمن بخ شفا عرش والے آگ وان چھ کم دعا گئی عید الفطر وان چھ عید الفطر تو وچھو اسی دی رب العالمین خوشی مناون توفیق انشاءاللہ لیکن تو وچھو یم ماج پراڑن آسا یم ماج پراڑن آسا دبن آسی نوس ماج چھ نیچو یو چھ نیبر سروس کرن کنی ملک سندر ماج چھ امید تو تمخا آج یہ لازی ملزوم شوالک چندر دراو شاسن تھائن تو گراین وچھن میون نیچو یہ آز گھر لیکن تمس ماج کیا ونو یمس ماج ہو نیچو من واد میچ تل چھومت لیکن ایم چھونی آش تو امیر میی پنن نیچو ضرور شاسن انتظار کرن ایم چھونی چشمن دیگا آج بومت موجی کمی چک انتظار کرن آزا دراو شوالو چندر نیو نیچو هایی ضرور ماج سیدید منان خطر لیکن شاید یہ نت من جوانن موقع کیا اور بیاخ طبقہ یس ونکن چھ کشیر اندر بوس اوتر سور آنچار سندر مے وشتا تہ اہ جوان اہ دوبن نچھس بہ ہکن وچھت نچھس ہکن پکہ مے زگر اچھا کیا دلیل دوبن مے آئے پیالٹ سو اس نے قابل استعمال پنن پان زانن اور اچھ وچھن آز آسن ماجی انتظار کرن ماجن چھ امید آش آسن یت کئی سائنن بینن آش تو امید یز بہ کتھ تو تہ آز ونو کر زو اگر کس مسجد آس گومت تو اس آش مسجد گژھن تو چھ وچھن وے چھ شوالک تندر نیرن وول قریب اچھ نہ رشتہ بینن سۭتۍ وان چھنی مالنی ہو ڈیوٹی آسن کیا توی وچھو یلی عید سند موقع چھ قریب آسن رب سندری تجربہ کتھ ونو یم بینی چھو آسن اندر نیبر کرن نیبر اندر کرن پتہ چھ من خاندار ونن توی کیا یہ کرن توی کم چیزن کرن ایو یہ یم چھ دپن شوالک چندر دراو شوالک چندر دراو نیاز بھائی جان پکن سو دپم عید دو ایزو دویم عید دو ایزو دشوی بات انگو یمس بینس نکاح پرسنس آس یمس بین نکاح پرسنس آس یمس بین نکاح ناو ہنس آس تمس بین کیا حال گژھن ون یمن بینن بوئے چھ بایو شابس ان والو مسلمانو خدا را اجو انصاف کر یہ ما جا چھو یہ بین ہا چھو رب سندری آسن یم چھو اخ نظر آسن شوال کے چندرز دیون داخ نظر شاسن آنگرس مز دیون من ونن خاندار تو کیا کرن ولی وے چھو وین گھر ایشا بان دے پرخ ایشن ونن ایمس خاندار چھو دبن میں کچھ چیز تھوئی چھ پار دبن چھ چھ تھم سوری من گو بو یا ناس پس مالز گے شاید از مشد بما مالز گو بیامت بما بویز گو بیامت بایو پرسن ایجو یمن من بینن ایجو خبر ہوان یمن کوڑن ایجو خبر ہوان یمن اوسو خبر ہوان محمد عربی صلی اللہ علیہ وسلم اور اچھ زانن
آج چھ جیلن ہند جیل بھرتھ اگر اچھولس من نظر دیو کتیا گلال تم یم جیل خانن اندر پتمہ وری تسن تین ماج پراڑن لیکن تم ین ضرور لیکن یم دفن اگر بہ ون شاید اس پتم ماہ رمضان مزمل صب اللہ تعالیٰ کرس مخصر سہ جوان اس یمس متعلق اوائی تہجد گزار اس لیکن چھ آج من واد مز تروس پہ اور کتیا تم سم دفن اللہ تعالیٰ کر زار پار رب تم سارے کر مغفرت رب سارے کر مغفرت رب سان کر مغفرت ان حاضرن ہندن کر مغفرت رب العالمین زار پار کرم جیلن اندر ربا یم جیلن اندر رب تم تھی ماج پراڑن رب العالمین یم تم مقدد فکرک رب العالمین تم اندر سون ویری صب تس رات کت ون یل ماہ رمضان اس بہ ون پن اسلام آباد کت ماہ رمضان اس للن محترم ویری صب لیکن آج تم سن عیال تدن مول ودن آئی رات یہ کت تم سن مول پھلہ مقصد ست وی گو آج مالس تب گوت موج تمار شر تن بے بس زن ساری چیز رب العالمین رات سنت انگت اندر زار پار کر رب العالمین ساری علماء کرام واتن بصحت و سلامت رب تم کروک رہا یتکن گوبرن سان یتکن گوبرن سان رب العالمین خدام بنت تم کر حفاظت سان حالن پہ کر رحم سان عیال پہ کر رحم رب سن شبیتاری کر قبول رب اچھے نگن تم انداز وی گو تک ستار العیوب غفور الرحیم پروردگار تک عظمت وول پروردگار رب العالمین تم وش سان کمزوری کن تم وش پنس عظمتس کن رب سون شب کر قبول سون یور ان کر قبول رب العالمین یہ گوبر احتکاف سندر رب یہ احتکاف کر قبول پروردگار یت مسجد اندر حفاظ اس نماز پرنا پروردگار یہ عزت ہریت تہدین قدمن مدد تہ جائز حاجات کروا ماجہ بین کور تین رب تہ حاجات کروا سن حاجات کروا چونکہ مے وات دہ کرزو یعنی دور دل اس رب سند یھان وی گو یہ مجبوری آن مے کاؤس بڈگام وات اگر اللہ تعالیٰ یس تو واتو تھی کر دعا رب العالمین دینو بوزن پت عمل کرن توفیق واخر دعوانا ان الحمد لله رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ.